مےٚ چھِنہٕ وۄنۍ چٲنۍ ضوٚرَتھ کیٚنٛہہ، نہ ٲسۍ مےٚ فون کَران، تُل بیٚہہ خۄدایَس حوال۔ سارنٕے پانسٕے ہیوٗ سَمجان چھُس، شاید اَوَے دَربٕدَر چھُس۔ اَسَلامُ علیکُم اول فرٛٮ۪نٛڈ، اگر تۄہہِ زِندگی منٛز زانٛٹھ پُلاو کوٚرمُت چھُو نہ، تیٚلہِ کٔرۍزیو تَنہٕ چَنَل سَبسکرٛایب، بیٚیہِ دَبٲیزیو بٮ۪ل آیکَن، کیٛازِکہِ چھِ دِل پھٕٹمٕتٮ۪ن خٲطرٕ یہِ چَنَل۔ ؤلِو بوٗزِو أزِچ کال رِکاڈِنٛگ، بیٚیہِ وفا کِتھ کٲٹھۍ چھِ پاگل بناوان۔ ہیلو، وَن سا۔ زُوا ماجہِ ژاو مےٚ ترٛٲیِتھ، مےٚ نہ حظ چھُنہٕ ژےٚ وَرٲے سہارٕے کانٛہہ، مےٚ حظ چھےٚ ضوٚرَتھ چٲنۍ۔ مےٚ چھِنہٕ وۄنۍ چٲنۍ ضوٚرَتھ کیٚنٛہہ، نہ ٲسۍ مےٚ فون کَران، تُل بیٚہہ خۄدایَس حوال۔ زُوا اَکھ کَتھ بوٗزِ پھٕلاے لَگے، اَکھ کَتھ ہے اَکھ کَتھ۔ وَن سا کیٛاہ بوز چھُ وَن، وَن جلدی۔ بوٗز زُوا۔ وَنہٕ کیو۪۔ چٲنۍ تِم قسم تِم وعدٕ سٲری اَپزِ ٲسے، ژٕ چھُ مےٚ وَنان اگر مےٚ پوٗرٕ دُنیا پے ترٛاوُن، مگر ژٕ ترٛاوَتھ نہٕ زٕہٕنۍ۔ ہیلو ہیلو، ہاں وَن سا کَتھ بوز گۄڈنٮ۪تھ۔ وَن سا بوزان چھُس۔ مےٚ چھُ وۄنۍ خانٛدر، وۄنۍ کَتہِ تھاو بہٕ تِم قسم تہٕ وعدٕ یاد، ژےٚ کیٛازِ ہٮ۪نتَس بہٕ تنٛگ، ما کَر مےٚ فون۔ زُوا قۄرانَس پٮ۪ٹھ اَتھٕ تھٲیِتھ کَر گژھِ دھوکہٕ مےٚ سۭتۍ کِنہٕ۔ ہیلو ہیلو، بوز تَنہا، میٛٲنۍ مجبوٗری تہِ سَمجھِ ژٕ، مےٚ حظ چھُ خانٛدر، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ ژےٚ سَن کٔرِتھٕے، ژےٚ چھَس نہ وَنان بہٕ ما کَر مےٚ فون، ما کَر مےٚ فون، مےٚ نہ چھُنہٕ ژےٚ سَن کِہیٖنۍ، مےٚ چھُ بیٚکِس سۭتۍ۔ کیٛاہ ووٚن مےٚ؟ دوٚپمَے مےٚ چھُ بیٚکِس سۭتۍ، وۄنۍ کیٛاہ کرٛٮ۪کہٕ دِما۔ ہیلو ہیلو، ہاں وۄنۍ ووٚن مےٚ نہ مےٚ پوٚز، بَلاے لَگے، ما کَر مےٚ وۄنۍ فون، مےٚ چھِ بوے فرٛٮ۪نٛڈَس سۭتۍ لَڑٲے گژھان، مےٚ ووٚن مےٚ نہ ژٕ پوٚز، کَر ژٕ تہِ بیٚکِس سۭتۍ، ٹھیٖک چھا؟ وَن پٔکِو پٔکِو پٔکِو، أکیٛاہ بہٕ لاگہٕ پَلو پَتہٕ پَتہٕ نیرو۔ دَفَن چھِ اَکے لَڑِ گژھان، محبت تہِ چھِ برابر تِتھٕے پٲٹھۍ آسان، ژےٚ کوٚرُتھ بیٚکِس سۭتۍ مگر بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ، بہٕ ہٮ۪کہٕ نہٕ قسم پھٕٹرٲیِتھ، بہٕ مَرٕ مگر بیٚکِس سۭتۍ کَرنہٕ کیٚنٛہہ۔ مَر تیٚلہِ تہِ، یورٕ ٲسۍ نہٕ فون کَران کیٚنٛہہ، یہِ پاگل سوٗنٛچ۔ نہٕ مارِ مےٚ مگر بیٚکِس اَتھِ مےٚ اَژناو مےٚ، سُہ نہ گژھِ تہِ مےٚ برداش، اللہ مےٚ فونٕے ژوٚٹمُت خۄدایا۔